پیپر مٲشی کھۄتہٕ زیادٕ ٲسۍ چلان یِہے کٔنۍ کیازِ یہِ چھِ سٹوٗنس پٮ۪ٹھ، سٹوٗن کٲم چھِ فارِنرن پسنٛد، یہِ اوس مےٚ اصلی مول کران یہِ کٲم. یہِ کٔنۍ چھِ آسان أکیاہ ییٚمہِ آیہِ ییٚلہِ یہِ پٮ۪وان یہِ چھِ کران اَسہِ پھٕٹراوان، پَتہٕ چھِ پیٚوان یہِ نارس منٛز تراوٕنۍ، نارٕ تل چھِ نیران یہِ پَتہٕ ییٚمہِ آیہِ سفید. یہِ دۄہس بَنہِ نیکلیس، ییٚلہِ بَنہِ ہاڈلی بَنہِ اکھ یا زٕ نیکلیس بَنن دۄہس، کیازِ یہِ چھِ ہینٛڈ میڈ تہٕ براسس پٮ۪ٹھ چھِ لگان پیٚوان اَتھ لاک لاگُن. لاک یُس مےٚ ہوو مےٚ سُہ بٕلیک لاک، لاکس پٮ۪ٹھ چھِ پیٚوان یہِ سٹوٗن کَرُن اَتھ فِکٕس، پَتہٕ چھِ پیٚوان ہُتھ پٮ۪ٹھ کھالٕنۍ فِنِشِنٛگ. آز زَن وۄنۍ کانٛہہ نیکلیس مےٚ دِ نیکلیس پانٛژھ، مےٚ لَگہِ رٮ۪تھ، کیازِ بہٕ چھُس وٕنکیٚس کُنُے زوٚن وۄنۍ ترٛوو نہ. اسلام علیکُم ناظرین، تُہۍ چھِو وٕچھان گُڈ مارنِنٛگ کشمیٖر. دستکٲری ہُنٛد بیاکھ اکھ شُمارٕ ہیٚتھ أسۍ تُہنٛدِس خدمتس منٛز حٲضر. آز کرو أسۍ تمہِ دستکٲری ہٕنٛز کتھ یۄس زن کٔشیٖرِ منٛز نایاب چھِ. اسہِ چھِ وٕنکیٚنس موٗجوٗد اکھ شخص یِم زن یہِ کٲم چھِ کران یتھ منٕر کٲم چھِ ونان، تہٕ یہِ چھِ کٔشیٖر منٛز واریاہ کم وٕنکیٚنس یِوان کرنہٕ. ؤلِو ناظرین کرو یِمن سۭتۍ کتھ تہٕ زانو یتھ منٕر کامہِ مُتعلِق. حٲضر صٲب، سارنی برونٛٹھ زانہٕ بہٕ تُہُنٛد ناو. میون ناو چھُ محمد حنیٖف. حنیٖف صٲب، یۄس زَن تُہۍ یہِ دستکٲری ہٕنٛز کٲم چھُو کَران، بہٕ زانہٕ اَتھ کیٛاہ چھُ ناو تہٕ تۄہہِ کوٗتاہ ٹایم گوٚو یہِ کٲم کَران؟ مےٚ گُزرے اَز گٔے گُزریمتِس مٲلِس 30 ؤری، 30 ؤری، 30 ؤری پٮ۪ٹھ ووت مےٚ یہِ کَران. بہٕ ہَسا تَمہِ وِزِ یِہوٚے 14-15 وُہُر تَنہٕ پٮ۪ٹھ ووت مےٚ یہِ کار کَران. یہِ اوس مےٚ اَصلی مول کَران یہِ کٲم، مول مےٚ اوس نہٕ کَران کِہیٖنۍ. ییٚلہِ مول گُزریو پَتہٕ پیٚو مےٚ یہِ کار کَرُن ہینٛڈٕل کَرُن پانَے. ناو کیٛاہ چھِ اَتھ، وَنان کیٛاہ چھِ اَتھ؟ اَتھ چھِ وَنان اَصٕل کٲشِر پٲٹھۍ چھِ وَنان اَتھ مَنٕرۍ کٲم، تہٕ مگر چھِ یہِ ٹُرکوایز. ٹُرکواز کٲم چھِ عام طور چھِ یہِ نام نیٹ ٹُرکواز کٲم، یہِ چھِ یوٗرپَس منٛز چَلان زیادٕ. یوٗرپ چھِ کَران یہِ زیادٕ. ییٚتہِ ہِندُستانَس منٛز چھِ کَران چھِ خاص کَل یِم فارِنَن منٛز گژھان چھِ اٮ۪ن آر وٲلۍ تہِ چھِ کَران یہِ پَسنٛد جان. پیپر مٲشی برونٛٹھ ٲس گۄڈنٮ۪تھ یِہے کٲم گژھان، پیپر مٲشی ییٚلہِ ٲس، پیپر مٲشی گۄڈنٮ۪تھ پیپر مٲشی کھۄتہٕ زیادٕ ٲس چلان یِہے کٔنۍ، کیازِ یہِ چھِ سٹوٗنس پٮ۪ٹھ، سٹوٗن کٲم چھِ فارِنرن پسنٛد. سٹوٗن یُس چھُ آسان یہِ چھُ سٹوٗن، یہِ چھُ لداخ پٮ۪ٹھ یِوان اصلی سٹوٗن. یُس یہِ سٹوٗن چھُ یِوان لداخ پٮ۪ٹھٕ، اَتھ چھِ گژھان کٲم، پَتہٕ چھُ پیٚوان یہِ سٹوٗن کَڑُن اَسہِ نارٕ، نارٕ کٔسِتھ چھِ پَتہٕ پیٚوان یہِ کَرُن. یہِ چھُ ییٚکیاہ چھُ تۄہہِ وٕچھمُت ییٚکیاہ یہِ اَتھ منٛز چھُ یہِ چھُ پیٚوان پَتہٕ اَتھ کَرُن فِکٕس ٹُویزر سۭتۍ، یہِ چھُ پوٗرٕ اَتھٕ سۭتۍ پیٚوان کَرُن وَن باے وَن، پیٚوان چھِ یہِ فِکٕس کَرُن اَتھ منٛز. پَتہٕ چھِ کھالان اَسہِ کَلَر الگ. اچھا، یُس آرجِنَل ٹرٛک وایِز چھُ سُہ اوس گژھان واریاہ درٛوگ. اگر تَمیُک یُس نیکلیس بَناوو سُہ گژھِ ہا کَم اَز کَم گژھِ ہا سُہ 4,000-5,000 رۄپیہِ. خٔریٖدار اوس نہٕ سُہ ہٮ۪کان پرٛیفَر کَران کینٛہہ. تَمہِ کِنۍ پیوٚو اَسہِ پَتہٕ یہِ سٹوٗن تھوڑا ڈالُن، ییٚمہِ سۭتۍ یہِ تھوڑا گٔے کَم. اَتھ ہیٚژٕن پَتہٕ ڈِمانٛڈ وۄتھنہِ ہِش. یہِ چھِنہٕ مےٚ پوٗرٕ پاے کینٛہہ یہِ کَتہِ چھُ، مگر چھِ یِوان یہِ لداخ پٮ۪ٹھ. یہِ چھُ یُس اَسہِ ییٚتہِ ہول سیلَر چھُ أسۍ چھِ ہٮ۪وان تٔمسٕے، سُہ چھُ وَنان عام طور بہٕ چھُس اَنان یہِ لداخ پٮ۪ٹھ. یہِ کٔنۍ چھِ آسان أکیاہ ییٚمہِ آیہِ، ییٚلہِ یہِ پٮ۪وان یہِ چھِ کَران اَسہِ پھٕٹراوان، پَتہٕ چھِ پیٚوان یہِ نارَس منٛز ترٛاوٕنۍ، نارٕ تَل چھِ نیران یہِ پَتہٕ ییٚمہِ آیہِ سفید. ییٚلہِ یہِ سفید آیہِ پَتہٕ چھِ کَران اَسہِ أمِس ہَتھوڑ سۭتۍ نیُک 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 پیٚوان چھِ یہِ کَرٕنۍ یہِ چھِ گژھان سفید. اگر نہٕ یہِ نارَس منٛز کھالان یہِ چیٚیہِ نہٕ کَلَر کینٛہہ. تیٚلہِ کھَسہِ اَتھ کَلَر ییٚلہِ یہِ پوٗرٕ یَتھ یہِ نارٕ کَڑو. اگر یہِ زیادٕ درٛایہِ نارٕ تہٕ اَتھ کھَسہِ نہٕ کَلَر، کَم درٛایہِ نارٕ یَتھ کھَسہِ نہٕ کَلَر کِہیٖنۍ. یہِ چھِ لِمٹَس منٛز پیٚوان کَرٕنۍ. یہِ تہِ چھِ کٲرگٔری اَکھ یہِ نارٕ کَڑٕنۍ. یہِ تہِ چھِ وَنان کٔنی ہِش. یہِ تہِ چھِ آسان ماربٕل پوڈَر اَتھ سۭتۍ. یہِ چھِ پَتہٕ کَران کٲم، ییٚلہِ یہِ بَنان چھِ یہِ تہِ چھِ بَنان. یہِ گژھِ نہٕ یہِ ییٚلہِ 90 ڈِگری ترٛاوو یہِ تھاوو اَتھ یہِ ہیٖٹ، اَدٕ گژھِ اَتھ منٛز فِکٕس یہِ سٹوٗن. کٲم اوٚتانۍ ٲس مےٚ ژاٹہٕ بٲج 15-16. اگر تِم ٲسۍ وَنان اَسہِ سا خٔریٖدار اوس یِوان سُہ اوس وَنان نیکلیس 5 تہِ، أسۍ ٲسۍ نَفر دَہ بیٚہوان، سُہ اوس مۄکلان دۄہَن 8 منٛز یا دۄہَن 5 منٛز یا 6 منٛز، کیٛازِ 10 نَفر ٲسۍ أسۍ کَران. ییٚلہِ وۄنۍ وارٕ وارٕ ترٛوو یہِ ساروٕے، آز زَن وۄنۍ کانٛہہ نیکلیس مےٚ دِ نیکلیس 5, مےٚ لَگہِ رٮ۪تھ، کیٛازِ بہٕ چھُس وٕنکیٚس کُنُے زوٚن وۄنۍ ترٛوو نہ، یہِ گٔے نہ کَم. ییٚلہِ نہٕ اَتھ تَوجوٗ مِلیو، یہِ چھِ مٔنٛزۍ وۄتھان مٔنٛزۍ گژھان بِہِتھ، مٔنٛزۍ وۄتھان مٔنٛزۍ گژھان بِہِتھ. سُہ کُس کَرِ وۄنۍ؟ مےٚ اوس لۄکُٹ بوے پانَس سۭتۍ کَران. ییٚلہِ تٔمۍ وٕچھ کالہٕ پَگاہ، تٔمۍ ووٚن بہٕ کَرَے نہٕ یہِ کٲم کینٛہہ. وُچھ سُہ ووت تہٕ سُہ گوٚو، سُہ چھُ بینٛگلور وٕنکیٚس پنٛنہِ ایٚگزِبِشَن کَران، سُہ چھُ قٲلیٖن کٲم کَران. نہ اگر مےٚ تہِ گژھِ پَگاہ یہِ پوٗرٕ پٲٹھۍ یہِ چَلی نہٕ، بہٕ دَپہٕ ژھٕنُس بولان مےٚ چھِنہ یارٕ پَکناوٕنۍ، مےٚ چھِنہ عیال پَکناوُن، بہٕ تہِ وَنہٕ یَتھ ہاوان وۄنۍ کُس کَرِ، بہٕ کَرٕ بَدَل کینٛہہ کٲم. یِم زَن تُہۍ یِم نیکلِس چھُو بَناوان، کۭتِس ٹایمَس منٛز چھُو تُہۍ بَناوان تہٕ کۭژاہ محنت کۭژاہ چھِ لَگان؟ یہِ دۄہَس بَنہِ نیکلِس، ییٚلہِ بَنہِ ہاڈلی بَنہِ اَکھ یا زٕ نیکلِس بَنن دۄہَس، کیٛازِ یہِ چھِ ہینٛڈ میڈ، یہِ چھُنہٕ مِشیٖن میڈ کینٛہہ.
یہِ چھُ اَتھ بیس یُس چھِ اَتھ یَتھ چھِ برٛاس یہِ چھِ برٛاسَس پٮ۪ٹھ چھِ بَنان یہِ زیادٕ. یُس یہِ برٛاس چھِ یہِ تہِ چھِ ہینٛڈ میڈٕے. یُس اَتھ پٮ۪ٹھٕ چھِ یہِ تہِ چھِ وٕچھٲنی تہٕ یہِ تہِ چھِ ہینٛڈ میڈٕے. یہِ چھُ پوٗرٕ ہینٛڈ میڈ کیٛازِ یَتھ چھِ ٹایم لَگان. آز کَل چھِ موٚزوٗرَس تہِ رۄپیَس 7 ہَتھ. اگر نہٕ کِہیٖنۍ نٮ۪کلِس نٮ۪کلِس برونٛٹھ اوس مےٚ چھِ کٕنان رۄپیہِ 100 ہَس 150 ہَس 90 رۄپیَن 100 رۄپیَن نٮ۪کلِس. آز گژھان چھِ 400-500 رۄپیہِ نٮ۪کلِس. کَمہِ کِنۍ بازر درٛوگیو. یُس سٹوٗن مےٚ ہووُ تۄہہِ وٕنۍ أکیٛاہ یہِ سٹوٗن یہِ ٲسۍ أسۍ اَنان تَمہِ وِزِ 50 رۄپیہِ 40 رۄپیہِ 60 رۄپیہِ کِلوٗ. آز چھِ یِہوٚے پَیی چھَنہٕ 1500 چھا 1800 چھا یہِ چھُنہٕ وٕنہِ. اَتھ چھِ کالہٕ آسان اَکھ ریٹ پَگاہ آسان بیٛاکھ ریٹ. مےٚ چھِ اَکہِ رٮ۪تہٕ گژھان یِوان خٔریٖدار نِوان نٮ۪کلِس 4 دوٚیمہِ رٮ۪تہٕ چھِ آسان پَتہٕ کِہیٖنۍ. اَتھ اگر یہِ کَنٹِنیوٗ چَلہِ ہا تیٚلہِ پَکہِ ہا روزگار اَصٕل. مےٚ چھِ پٮ۪وان آوُٹ سایڈ کَرٕنۍ پَتہٕ کٲم. مِثال کے طور پر ییٚتہِ چھِ یِوان دہلی ہِنٛز جیولری. مےٚ چھِ پٮ۪وان پَتہٕ سۄ تہِ کٕنٕنۍ اَتھ سۭتۍ کَمہِ کِنۍ پنٛنہِ اَمہِ لِڈ پَکناونہٕ موٗجوٗب. اگر مےٚ یِہوٚے پَچہِ ہا مےٚ ٲس نہٕ نٮ۪بر گژھنٕچ ضوٚرَتھ کینٛہہ. مِثال کے یَتھ چھِ سۭتۍ ییٚکیٛاہ یِم اونِکٕس بیٖٹٕس منٛزٕ سۭتۍ مےٚ ٲس نہٕ یِم ضوٚرَتھ کینٛہہ. بہٕ اوسُس اگر ییٚتہِ ٲس پَکان یہِ ٲس پَکان خٲلی ٹرٛکوایزٕے یوت. مگر مےٚ چھِ پٮ۪وان پَتہٕ نیٚبرِم سامان اَنُن سۭتۍ سۄ کٲم تہِ کَرٕنۍ. تۄہہِ کۭتِس ٹایمَس منٛز ہیٚچھِو پانہٕ یہِ کٲم؟ بہٕ اوسُس مےٚ ٲس مٲلِس سۭتۍ بہٕ اوسُس تھاوان مٲلِس سۭتۍ نظر کیٛازِ ییٚلہِ یہِ آسان چھُ خانٛدٲنی کار یہِ چھُ آٹومیٹِکلی اِنسان ہیٚچھان پانَے آسان. بہٕ اوسُس مٲلِس سۭتی بیٚہوان مٔنٛزۍ گٲنٛٹہٕ دِوان 2 گٲنٛٹہٕ دِوان تھوڑا ٲس مےٚ تَتھ منٛز واقع. پَتہٕ ییٚلہِ پَتہٕ بیوٗٹھُس بہٕ پانہٕ مےٚ وُچھ مےٚ پانہٕ پَتہٕ کوٚر مےٚ اَتھ ڈول مےٚ تھوڑا. کَنہِ علاوٕ یِم زَن یِم میٹیٖریَل چھِ کیٛاہ کیٛاہ چھِ اَتھ منٛز میٹیٖریَل یِمَن کیٛاہ چھُ ناو؟ اَتھ چھِ برٛاس یِوان. برٛاسَس یُس بیس چھِ اَتھ آسان یہِ چھِ برٛاسٕے آسان. برٛاسَس منٛز اَتھ چھِ آسان سُہ بَرماک أسۍ چھِ بہٕ اَتھٕ سۭتی بَنان. پٮ۪ٹھٕ چھِ بہٕ اَتھ لاگان پَتہٕ برٛاسَس پٮ۪ٹھ چھِ لاگان پٮ۪وان اَتھ لاک لاگُن. لاک یُس مےٚ ہوو مےٚ سُہ بٕلیک لاک. لاکَس پٮ۪ٹھ چھِ پٮ۪وان یہِ سٹوٗن کَرُن اَتھ فِکٕس. پَتہٕ چھِ پٮ۪وان ہُتھ پٮ۪ٹھ کھالٕنۍ فِنِشِنٛگ. فِنِشِنٛگ پٮ۪وان فِنِشِنٛگ ییٖتِس نہٕ کھالَس گژھان یہِ چھِ کَران لیوَل پَتہٕ برابر. اَتھ چھِ بَناوان سٹوٗن. پَتہٕ چھِ پٮ۪وان اَتھ رَز رَز کَرٕنۍ. رَزِ وٲلۍ چھُ الگ اَتھ.